السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھےٚ تُہۍ سٲری ٲسِو ما اہل و عیال بخیر و عافیت۔ اکھ غلط فہمی یۄس سانٮ۪ن ذہنن منٛز بٔسِتھ چھےٚ، دۄن عیٖزن درمیان چھا نکاح، خاندر، رخصتی جٲیز کِنہٕ ناجٲیز؟ کیٛاہ یِم نکاح چھا کامیاب روزان کِنہٕ یِمن منٛز چھُ کینٛہہ فساد یا بگاڑ یِوان؟ اتھ پٮ۪ٹھ کرو أسۍ از کتھ۔ اور کتھ کرنٕچ چھےٚ اسہِ خٲطرٕ صرف اکٕے وتھ، سۄ چھےٚ شریعت، یۄس شریعت ہٮ۪تھ آیہِ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ سانہِ ہر کُنہِ مسلُک حل چھُ قرآن مبارک، احادیث مبارکہ اور فرامین حضرت نبی اکرم، فرامین حضرات صحابہ کرام رضوان اللہ علیہم اجمعین۔ تتھ روشنی منٛز کرو أسۍ زاننٕچ کوٗشش کہِ یہِ چھا محض افواہ، یہِ چھا محض توہم پرستی، کہِ امہِ کتھِ ہٕنٛز چھِ کانٛہہ حقیقت تہِ کہِ دۄن عیٖزن درمیان یُس نکاح، رخصتی، خاندر یی کرنہٕ، تتھ منٛز چھِ خطرات آسان، تتھ منٛز چھُ فساداتن ہٕنٛدۍ بگاڑ گژھنٕکۍ خطرات آسان۔ یہِ چھا شرعن تہِ، چھا امیُک کانٛہہ جواز کِنہٕ یہِ چھُ سانٮ۪ن ذہنن منٛز بٔسِتھ اکھ غلط فہمی؟ ییٚلہِ أسۍ شریعتس کُن رجوع چھِ کران، ییٚمہِ کائناتُک تہٕ آسمانُک تہٕ زٔمیٖنُک ساروٕے کھۄتہٕ بہتریٖن جوڑٕ، یِمن ہٕنٛدۍ نکاحٕکۍ ذٔریعہٕ پانہٕ وٲنۍ اکھ رشتہٕ چھُ قٲیِم سپدیومُت، سُہ چھُ امام الانبیاء حضرت جناب نبی اکرم صلی اللہ علیہ وسلم، بیٚیہِ حضرت اماں عائشہ رضی اللہ تعالی عنہا۔ یِمن دۄن مقدس ہستین ہُنٛد نکاحٕچ اگر تاریخ أسۍ وٕچھو، رٮ۪تھ أسۍ وٕچھو، تو تتٮ۪تھ چھُ اسہِ جواب میلان کہِ حضرت نبی پاک صلی اللہ علیہ وسلمن ہُنٛد نکاح تہِ تہٕ رخصتی تہٕ خاندر یُس چھُ سپدیومُت، سُہ چھُ دۄن عیٖزن درمیان منٛز یُس رٮ۪تھ چھُ یِوان شوال المکرم، سُہ چھُ أتھۍ رٮ۪تس منٛز سپدیومُت۔ اور اتھ رٮ۪تس منٛز سپدنٕچ وجہ تہِ چھےٚ کہِ عربن منٛز ٲس یہِ غلط فہمی پیوست ذہنن منٛز کہِ دۄن عیٖزن درمیان نسا گژھِ نہٕ نکاح کرُن کینٛہہ تہِ نہٕ، یہِ چھُنہٕ ٹھیٖک روزان کینٛہہ، اتھ منٛز چھُ بگاڑ، فساد پٲدٕ سپدان۔ ییٚمہِ کہِ وجہ سۭتۍ حضرت نبی پاک صلی اللہ علیہ وسلمو، بلکہِ پوٗرٕ یتھ سمسارس تہٕ یتھ کائناتس منٛز ساروٕے کھۄتہٕ مقدس تہٕ بہتریٖن جوڑٕ اگر چھُ کانٛہہ، سُہ چھُ حضرت نبی پاک صلی اللہ علیہ وسلم تہٕ حضرت اماں عائشہ رضی اللہ عنہا ہُنٛد۔ امہِ لحاظہٕ، امہِ واقعہ پتہٕ گژھِ نہٕ سانٮ۪ن دماغن، ذہنن، غور و فکرن، دلن منٛز غلط فہمی باقی روزٕنۍ کینٛہہ تہِ نہٕ کہِ ییٚلہِ ییٚمہِ دُنیہٕچ عظیٖم ہستی دۄن عیٖزن درمیان پنُن نکاح تہٕ رخصتی فرماوان چھِ، شوال المکرمس منٛز نکاح تہٕ رخصتی فرماوان چھِ، کیٛاہ اُمتیس چھا وۄنۍ حق سُہ تھاوِ ذہنس منٛز یہِ بسٲوِتھ کہِ خبر چھا دۄن عیٖزن درمیان یُس نکاح چھُ، یہِ آسیا صحیح، اتھ منٛز کانٛہہ فساد پٲدٕ گژھِ، اتھ منٛز ما کانٛہہ بگاڑ پٲدٕ گژھِ، اتھ منٛز ما پگاہ یِمن باژن درمیان تیُتھ کانٛہہ چیٖز مٔنٛزۍ کِنۍ یِیہِ کہِ ییٚمہِ سۭتۍ یِہنٛدِس نکاحس یا یِہنٛدِس خاندرس یا یِہنٛدِس رخصتی نۄقصان واتہِ، سُہ گژھِ اَسہِ دِماغو منٛز کٔڑِتھ ژھُنُن۔ واضح تہٕ ثٲبت گوٚو ییٚمہِ واقعہ سۭتۍ، اَمہِ رِوایت سۭتۍ، کہِ یہِ چھُ سانٮ۪ن ذہنن منٛز اکھ خلجان، سانٮ۪ن ذہنن منٛز اکھ کنفیوجن، سانٮ۪ن ذہنن منٛز اکھ غلط فہمی، بلکہِ چھُ دۄن عیٖزن درمیان یُس نکاح تہٕ رخصتی تہٕ خاندر چھُ، سُہ چھُ باعث ثواب تہِ، باعث اجر تہِ، اور تتھ چھُ جوازٕے جواز، ناجواز آسنٕچ یا حرام آسنٕچ یا نحوست نعوذ باللہ اتھ منٛز آسنٕچ یا کانٛہہ کمی آسنٕچ یا اتھ منٛز فساد اور بگاڑ برونٛٹھ کُن پٲدٕ گژھنٕچ تِژھ چھنہٕ کانٛہہ تہِ کتھ۔ یہِ چھِ محض اور محض اکھ وہم سانٮ۪ن دِلن، دِماغن، ذہنن منٛز بٔسِتھ۔ امہِ نِش پزِ اُمت مسلمہس نٮ۪بر نیرُن اور یہِ رسم پھٹراونہٕ خٲطرٕ زیادٕ سے زیادٕ خاندر تہٕ نکاح تہٕ رخصتی ییٚتھۍ رٮ۪تس، بلکہِ یِمن دۄن عیٖزن درمیان کرٕنۍ اور توہم پرستی ہُنٛد خاتمہ کرنہٕ خٲطرٕ یِم اقدامات تُلٕنۍ اور ٹاٹھِس حبیب صلی اللہ علیہ وسلمن ہٕنٛز مبارک سنت زِندٕ کرنہٕ خٲطرٕ اقدامات تُلٕنۍ، تاکہِ اللہ تبارک و تعالیٰ کرِ اسہِ سارنٕے اجر عظیم تہِ نصیب اور ثواب دارین تہِ کرِ نصیب۔ وما علینا الا البلاغ۔